الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه ومن سار على نهجه إلى يوم الدين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال تعالى: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. والليل إذا يغشى والنهار إذا تجلى وما خلق الذكر والأنثى إن سعيكم لشتى. اچھا چاہ کہ چین تو سوچے تو آرام سان مطلب اخ کت ممکن کریں اس لیے علم قرآن پران یا پرنا تب مجھے اب بحث اخ پرنا سو گو کہ قرآن مجید مقامات اصل قرآن مجید اندر متعدد مقامات کہ اللہ تعالیٰ چھ پن مخلوقات ہند قسم والتین والزیتون وطور سینین وهذا البلد الامین والفجر وليال العشر والسماء والطارق وما ادراک ما الطارق. اسے یم چھ تہ ذہنس اندر مقامات انشاء اللہ کہ اللہ تعالیٰ چھو قرآن مجید اندر یمن مقامات اندر مخلوقات ہند قسم. یہ قسم کیا ہے رب کھیوان یمن مخلوقات کیا حیثیت یہ سو مضمون اس تو یہ زندگی اندر واریا لٹ بوزمت لیکن میں چھو نقطہ ون کہ امہ قسم پتہ آسان ضرور سو آئے کریم یت ونان جواب قسم. اللہ تعالیٰ اگر قسم کھیوان جواب قسم سے سمجھاوان یہ قسم چھ کیا یہ قسم کیا ہے اور یہ مقامات اندر اخ مقام تم آیات کریمہ ان سورت اللہ رسم یہ سورہ مبارک چھو ہم سپاہی اللہ تعالیٰ فرمان میں کیا پر واللیل اذا یغشا والنہار اذا تجلا. اللہ تعالیٰ ونان میں چھو روح شد قسم مگر کمی وقت قسم یلی رات پن سیاہ پرد پور کائنات والليل اذا يغشى والنهار اذا تجلى. بیشی میں قسم دوہ مگر بالخصوص یم سات دوہ انتہائی روشن آسان چھو اور روشن آسان چھو ختم ہے اسے کس قسم چھ یہ چھ درس ان شاء اللہ بہ کت کے اور بسم اللہ تاکہ تمہر بڑی کافی یار روز ان شاء اللہ. اللہ تعالی فرماوان واللیل اذا یغشا والنهار اذا تجلا. میں چھ روز ان قسم یہ سو پاکائی نات پر پرن سی ہے ان پرد کا دو جس وجود اس ختم چھ کرا اور بیشی میں دو قسم یوز رات کس موجود اس ختم ہم بچو ربیر فرمان وما خلق الذکر
عربی زانان آسان تم اگر ترجمہ آسان نہ آس کران تو تم گھس ویسے عربی زانی تھوڑا بہت ایسا مشکل لیکن اگر تم یہ کتھ تھو یاد وما خلق یہ ما چھنا عربی اس اندر یہ اتن الذی کس معنی سے ربان کران وما خلق یعنی والذی خلق وما خلق الذکر والانثى دیو چھ مے قسم تمی ذاتم دیو پوادو کر نرد مات وما خلق نے والذی خلق آخی مے دور قسم دیو روح چھ قسم دیو چھ تم سن قسم یم کائنات بیسے تو جن جنس دون صنفن مز تقسیم اگر مرد ام سوچ خاتون پید کر موقف ذات پاک حضرت تمہیں مانے بھائی آئے کریم سے سمجھا وما خلق الذکر والانثى اللہ تعالیٰ چھ پنہ ذات قسم بولوں کا قسم روز پتہ ہو تو پتہ ونا وما خلق الذکر والانثى بے چھ مے پنہ ذات قسم مے کور کائنات بے سے جنس دون سن فرما تقسیم یم چھ قسم ات مز چھ ز اہم مضامین اللہ تعالیٰ سن حکم چھ آسان دوئی قسم کس قسم دوئی قسم اکس حکمہ سے اس علم عقید اس اندر ونان حکم قونی یا امر قونی دیم حکم چھ اللہ تعالیٰ سن دیت پس ونا چھ حکم شرعی تھوڑا گیسے تو یہ گجر ہوا میں نے درس سے لے پا تھوڑا دی پانا میں پس لے چاہی کی چاہی پانا میں دی پس لے ایم پا دی تو قرآن اس عظم سا اسے حکم اس کس قسم چھ زر اللہ تعالیٰ سن حکم چھ آقاسان امر قونی یا حکم چھو رب سن تاچے سے بنایا حکم شرعی حکم قونی گو کائنات کسی نظام چھو نہ چلا یہ چھو دو یہ چھو رات یہ چھو مرن یہ چھو زن یہ چھو وند یہ چھو رتکور اسی تمام سسٹم کائنات چلان چھو آج چھے سے بنایا امر قونی تکیازی کائنات اگر ایک طرف گیسی دبی آپ نظام اس وقت اس تبدیلی صحیح نہیں ہر چھ امری قونی امری قونی اس وقت نظام تبدیلی اگر کائنات تک لوگ اسن دبان میں رب اس وقت پانچ سترے بیت پر رو دی کمانے گا ون کرتا احکام کی ریت اس کندر ستھا تو ون جنہ میلی دوئی گو رات آو چھاو گئی وہ یہ نظام چھو نظام قونی کم پنیز دست مبارک اسمو لیمت ذات پاک حضرت یہ گا سے تبتیل کہ اگر یوت نظام کائنات کے لوگ کن اگر چھو دنیا سے اندر کی من کا پاور کی حصل ہے پرتکون قوم اس چھو پنیل مسئلہ ہے پرتکون ملک اس چھو پنیل خود گرزی دیس مجھے پرتکون ملت اس چھو پنیل مسئلہ ہے اس لئے اگر نظام قونی من آگی دنو ہم کرن کائنات اس تحصیل اس آخدہ بھی ہے وندو بس روز جاری ماہی رمضان چھو ینور مگس دوری دور روز اور اس کوشن بنا ونکن حالاتن اندر پردگار گرم بڑیو وہاں حالتا آپ دو ریتن کی ہے اگر روز سونی مانیا استان ان تھومت آسے زمیندار چھو ونکن تاپ اس جیسے دبا تاپ گرس یا آج یہ نیو پھائی نہیں ملتی ہے یہ دن دانی تھا وہ مجھے نہ تنیس بنی دانے یا آج یہ دنی شکر بھی ضرور ہے اس لئے یہ نظام قونی چھو خالی کی کائنات ان پر نزدہ کی مبارک سے وہی سی ربیان چکرا واللیل اذا یغشا والنہار اذا تجلّا یہ اللہ تعالیٰ تذکر کران میں چھا وقت کی لحاظ کائنات کرم دون حصر مزد سی وقت کی لحاظ چھو میں
کائنات کتن حصہ میں تقسیم کر دہترا یہ امر تعاونی گھنہ کائنات اندر ہرگز وہ ام پہ رب بیان کران کہ وما خلق الذکر والانثى بیش میں پن ذات قسم مے کور دنیا وقت کے لحاظ رات دوس مس اور کائنات مخلوق کی کرم دو حصہ مس الذکر بل آگو مذکر بے گو اور یہ بیا اخر چیز کائنات اندر یس مخلوق چھ یہ بنیاد یہ دو حصہ مس مذکر مون لیکن اس دن میں باقی جیسا یہ کائنات جاندار کی اس دن خالی انسان اس وقت کم اور رب بیان کران کہ میں چھ پنہ ذات قسم یعنی تمی کور کائنات جنس کی اعتبار دون حصہ مس تقسیم الذکر والانثى اخ بنون مذکر بے بنون امس سوت اکتر کو بنون مرد بے تون امس سوت شریک حیات امس خاتون یہ چھو اللہ تعالی یمن سون چیز اگر تذکر کر رات دہم اور مرد خاتون قسم ہوئے مگر اس دہم کو یون تو گھن رات آمد تو انتہا یہ امر قومی سے تعلق تاوان کائنات انسان چھ ات تبدیل ہکان کرت نت کرہ پنہ خود غرضی تبدیل ون دمس اللہ تعالیٰ دپس ہے امری شرعی گئی تم معاملات یہ شریعتن سے ژے رہنمائی کر وہدیناہ النجدین دونوں وقت خیرج وقت تو شرج وقت اما شاکرا و اما کفورا یہ امر شرعی مگر اللہ تعالیٰ دپس سے اختیار سو کس بات کر یہ امر شرعیت سے تعلق تاوان وما خلق الذکر دیکھ ایسا کر میں کائنات دون حصوں میں تقسیم آگو خاتون بے گو مرد امس خاتون یوت مرد سن کائنات اندر یوت یہ امر قونی سے تعلق تاوان اگر کائنات سوری مخ جمع گھن اور ام پت کر مطالبہ کہ اکس ورس یا دون ورین گھس لڑکے لڑکی زیو زیو یا اگر یہ ون کہ خاتون خاتون کورے کور گئی زیو زیو نا وما خلق الذکر والانثى مگر آئے کریم چھ جواب قسم ہو رہے سمجھ منع کہ اللہ تعالیٰ فرماوان ان سعیکم لشتا بس اگر یہ کلمہ سمجھی نا اس نے بنا رہے کائنات جو سن یوں سمجھا تو پڑھا نہیں مجھے ہے پڑھا نہیں مجھے اس کائنات سمجھ کائنات جو اس پڑھا نہیں مجھے ایک اسرار بھی ہے اس مگر یہ مسلمان پانو پڑھا سمجھے تو لکن کے دوارے ایسے بنا یہ مازک خاطر مجلس اندر گیون خاطر مجلس اندر غلط استعمال کران بلکہ پچھو بحث میں روزمر قرآن پڑھوا میدن نہ پڑھوا لیکن پان پڑھن وہ کھنا ساول پوتن نہ یہ چھ بحث لیکن یہ قرآن مجید اس کو ساول اس کو کوشش ہے اللہ تعالی فرما من ان سایکم اگر تر جب کوئی اثر پڑ پڑ سای سے والا کوشش کوشش گئی سب جد جہد جس انسان اس کائنات اس اندر زندہ روزن خطر پیوان چھا کاشو دکاندار کاشو ملازم کاشو مزور مزور چھو قرار اس سے ان سے سائچی ہوئی کہ رزق حلال حاصل کرن اور کائنات پکنا اللہ تعالیٰ چھو منع کہ ہے بحث چھو فضا یہ کائنات جنس کے اعتبار مرد سے زنی میں تقسیم چھو نظام اس وقت تبدیلی کے کائنات کے بروا اچھنا ایمان کے اگر کس تفاوت کی پر ربن تھوم چھو رات کے دوسرا دوہر کے بسا اوقات چھو رات بڑا بسا اوقات چھو دوہر بڑا جیسے مجھے
یُس یہِ تفاوت چھُ یہِ چھُ کایِنات بیلنس تھاوان. اَتھ منٛز چھُ بذاتہِ خۄد اَدٕ. گوٚو اَمیُک معنی گوٚو کہِ اگر اِنسان اگرچہِ یہِ گژھِ نہٕ وَلَن تہِ دِلہِ سُنتہِ لاہہِ تبدیٖلا، لیکِن اگر کایِناتَس اَندَر دۄہ کِس تہٕ رات کِس نِظامَس تبدیٖلی یی اَننہٕ، کایِنات گژھِ ہا خراب کِنہٕ اَتھ منٛز گژھِ اِصلاح گژھِ خراب. لیکِن یہِ مُطالبہٕ ہیٚکہِ نہٕ اِنسان کٔرِتھ کہِ اگر کَرِ یہِ مُطالبہٕ گژھِ نہٕ پوٗرٕ. گوٚو ییٚلہِ أسۍ وَنان چھِ دۄہَس کِس رات کِس نِظامَس چھِنہٕ تبدیٖلی مُمکِن کینٛہہ، اگر تبدیٖلی ہُنٛد مُطالبہٕ گژھِ سُہ گژھِ نہٕ کامیاب، اگر کَرنہٕ تہِ یی تبدیٖلی کہِ کایِنات گژھِ. اللہ تعالیٰ فرماوان وَما خلق الذکر والانثى، یِتھٕے پٲٹھۍ یِتھ پٲٹھۍ دۄہ کِس تہٕ رات کِس نِظامَس تبدیٖلی سۭتۍ خرٲبی گژھِ، یِتھٕے پٲٹھۍ چھُ مےٚ کایِنات مردَس تہٕ زَنہِ منٛز تقسیٖم کوٚرمُت. مگر پرٛٮ۪تھ کانٛہہ کَرِ پَنٕنۍ پَنٕنۍ کوٗشِش، پَنٕنۍ پَنٕنۍ کوٗشِش بَنہِ. یِم خاتون یہِ کامہِ چھِ تِم کٔرِو سۄ، تٔمِس چھُ پَنُن فیٖلڈ. یِم مَردَس کامہِ چھِ أمِس چھُ پَنُن فیٖلڈ، یِم نیرِ پَنٕنہِ فیٖلڈٕ نٮ۪بَر. یِم نہ سا یہِ کٲم تُہٕنٛز یِم ایٚکٹِوِٹیٖز آسان، یِم تُہۍ جِدوجہد عمل آسہِ دۄہَس راتَس، سا یہِ کٲم نَشَت تہٕ چھِ الگ. اگر دۄہ سانَن راتَس منٛز، راتھ سانَن دۄہَس منٛز نِظام روزیا قٲیِم، تِتھٕے پٲٹھۍ چھُ رۄب وَنان نہ سا یہِ کٲم نَشَت تہٕ. یہِ نہٕ سا زَنہِ ہِنٛز کٲم، مَردَن تہِ مَردٕ سٕنٛز کٲم، نہ سا یہِ کٲم نَشَت. یِتھ پٲٹھۍ کایِناتَس دۄہَس تہٕ راتَس تبدیٖلی سۭتۍ کایِنات تباہ گژھِ، یِتھٕے پٲٹھۍ گژھِ کایِنات تباہ ییٚمہِ ساتہٕ مَرٕد ہٮ۪ن زَنہِ ہِنٛز کامہِ کَرٕ اور زَنہِ مےٚ مَردٕ. مگر گژھان کیٛاہ چھُ؟ یہِ چھُنہٕ اللہ تعالیٰ چھُ قسم کھٮ۪تھ یِوان، یہِ چھُ جوابی قسم. مگر یہِ چھُ چوٗنٛکہِ شرعی مسلہٕ، بنٛدَس تھووُن اِمتِحان، دوٚپُن دۄنوَے اِما شاکِرٕ وۄنۍ اِما کَفورا. یہِ چھے شرعی وَتھ، ژےٚ چھُے اِختِیار، ژٕ کۄس وَتھ کَرَکھ اِختِیار. مگر رۄب سُنٛد چھُ یہِ فٲصلہٕ، اگر اَتھ زَنٮ۪ن ہِنٛدِس تہٕ مَردَن ہِنٛدِس کامہِ اِختِلاط تُل، یِتھٕے پٲٹھۍ گژھکھ تَباہ، یِتھ پٲٹھۍ کایِنات گژھِ نِظامہِ دۄہ تہٕ راتھ اَتھ دِنہٕ. تیٚلہِ کَتہِ چھِ أسۍ یہِ اَکھ آیے کٔرِو یہِ پیغام یُس چھُ أسۍ ما چھِ بَگاوَت اَتھ آیے کٔرِو أسۍ کٔرِتھ. بہٕ ٲسۍ ییٚتہِ مُسلمان، أسۍ یُس یہِ عذاب وٕنکٮ۪ن وٕچھان چھِ پَنٕنہِ سوسایٹی منٛز، یہِ عذاب ہا کھوٚت اَپٲری. اَسہِ وَنیو رۄبَن یِم نہ سا یا کُملہ شَت تہٕ مما خلق الذکر والانثى یِم نہ سا یا کُملہ شَت تہٕ. اَسہِ کوٚر یِہوے نِظام تبدیٖل، ییٚتٮ۪ن اَسہِ اوس روزُن تَتٮ۪ن دِژ کورٮ۪ن جاب، ییٚتہِ کورِ اوس روزُن تَتٮ۪ن رٔٹ مَردٕ سٕنٛز جاب. نِظام گوٚو خراب. أسۍ چھِ ویسے وَنان سوسایٹی گٔے تباہ، حالات گٔے واریاہ خراب، لیکِن اَمہِ خرٲبی ہُنٛد تہٕ تبٲہی ہُنٛد اِلزام کَس لگاوو؟ اَتھ آیے کٔرِو کِس شرحَس اَندر ہٮ۪کَن ہَفتہٕ بَدٕ مِثال وٕنکٮ۪ن پیش گٔژھِتھ، لیکِن بہٕ زَن وَنہٕ ہا اَکھ مِثال. ییٚلہِ اللہ تعالیٰ ییٚلہِ مَرُد چھُ، ییٚلہِ یہِ بلوٗکیتَس کُن پَکان چھُ أمۍ سٕنٛدِس وجوٗدَس اَندَر، أمۍ سٕنٛدٮ۪ن جذباتَن اَندَر، أمۍ سٕنٛدِس جِسمٲنی کیفیتَس اَندَر چھِ دۄہ کھۄتہٕ دۄہ تبدیٖلی بَڑان. صحیح چھا؟ یۄس سٲنۍ کوٗر چھےٚ، موج چھےٚ، بیٚنہِ چھےٚ، ییٚمہِ ساتہٕ یہِ تہِ بالہِ بلوٗکیتَس کُن دَوان چھےٚ، أمۍ سٕنٛدِس جِسمَس تہٕ أمۍ سٕنٛدِس روحَس چھِ تبدیٖلی گژھان. صحیح چھا؟ یِم تبدیٖلی مَردَس یِوان چھِ جِسمٲنی وٕچھو أسۍ، اَتھ مُقابَل چھِ خاتون تہِ تبدیٖلی یِوان، مگر تبدیٖلی چھِ أکِس ہرگِز ہرگِز. گوٚو یہِ چھُ رۄب کَران برابر، ژٕ چھُکھ اَکھ اَکھ دۄہ گُزاران، رۄب چھُے وَنان اِن نہ سا یہِ کُم نہ شَک تہٕ. ہے چٲنِس جِسمَس تہِ چھِ تبدیٖلی الگ، مَردَس چھِ تبدیٖلی الگ، خاتوٗن چھِ الگ. یہِ چھُے ژےٚ نِشان دِہے کہِ یِم سا پانہٕ ؤنۍ گَرٕ جوڑ کَرٕ پانہٕ تباہ گژھان. اَمرِ واقعہ چھُ سانہِ سوسایٹی منٛز یِہوے وٕنکٮ۪ن گژھان.
یعنی أمس قوانی أمس همشی أمس خاندر چھ کرا جسمانی قائفة چھ تبدیل آسا گمس أمس بات مجھو خاندر پتس تبدیل مرد تو چھ خاندر اور یم زبواز چھ منتر بری زبواز گزاران اور اللہ تعالی چھ من اولاد اتا کرا اللہ کے بزمان مرد سکن سایی وشو خواست کو پڑے وقت تاندی شوئی امری قومی تتائمہ شکی بھی نتر آسی یہ تبدیل دوبنے نا بچی دیمواز کرس خاتون اور ونچہ آسان بچی دنیا سینے اللہ تعالیٰ چھ جسمانی قیفیت مزید آسان ربن تبدیل کرس اس خاتون صحیح چھا ایسی جس جسمس اندر چھو اللہ تعالیٰ دادو خزان اخاسا خوزگو مردہ دنے ویشو رب سو پھوستو کامنی چھا مردس اگر نے دیتون مگر دیتون خاتون تنک مہنے گو ربن چھو فوصل کرمت بچہ سے اگر ورین دون دو چھو یہ کچھ دیس انسا یکم نشکتا مرد وقت کنی مزور ہے دکانس پر گیسا بار سو بول سا رہا تو یا سمجھن دسل کم کریا چھانے کم کریا افسر آسیا کسی پر گیا تو اچھا چھا یہ کم سو بس بیارو شام از گراتون مگر اس اولاد اچھا جو دیو داؤں کے بھی ساتھ مانا چھش ان نسائیكم اچھ پان تیار مجھے منا کہ ہے اچھ احداث امس خان دار نگہ سے امسیت خلا اچھ بھی غاب سے پاس مانا کہ اما چھو جی ہے اچھ قدر اسے یہ منا نبان ہے شیئے بستان صحت گیس خلا ماشاءاللہ یہ چھو کا کھا لگی کائنا کچھ چھو پاس لکھا ان سعيكم لشتى اسات تھایم مزور کرے جوڑ صبح خانداری پھوس گئی کرے خاندار یہ پھوس تو کم کرے سچ صبح تا ان پچ اس کو کرن مثال اخ مثال دبا چھ ہے اس خاندار یہ کوئی اس سے کا سب صحت کرا ہے وقت من کے لودا سے زمان من یہ اس دوت دوڑ وری ڈائن وری ہے یا سا کا تباہی اس سے چھو یہ اسا چھ آو یہ مریون بچن دایو اس سے شیر تین چس مزہ یہ کاری جناب تربیت تم نہیں ہوس تم نہیں ہوس پاپ دا دوت انش کرو پاپ چھ مار دوس پوس تو رب نا کہ میں سا یا کو نشتا نشتا اچھا ایت نظام اس بغاوت کی امن چھ تی کی ان بچ اس بنان کی سو ان بزرگ کی زیادہ پاپ اس مجھے نہیں منی بوجو کہ آس اس شوری کا سمائی سے نہ کٹ تھا یہ ہماری قطر دبا بلیس سے برابر رہا سا عمری دی عمری کیا ہے یہ ایسی ہے لکچار اس اس ایسا اس نے شکیر اتنی زیادی سودا سا این پا دو اس سور پھٹ شیر بیا بار ایسا سا شیر اس نے گدا زکام اچھا ہے سوچنے کے سیر دو جا ہوشنے کے چاستش کھرائی بیا تھی ہوشنے کے تو اس مجھے کیا ہے این پا دو چھو سوئن ماجی سن در ایدن تالا مادار ایسا سن پا دو سن تک تلکت اللہ چون بزر آب آسان رکھتا وادن کرتا تیس پر گنا ہے زمین اسو زکام کرتا تیا سمجھن آج جیکٹ آج زبردست لباس بچس باکسی آئی پر نہیں چھوسے کنے اور تمپر کو تا بیمار کسن بیمار ہے ناسا وار یا ریزر آخر ریزر چو اہم ایم اس کیا چیو گوڑی پتے کمزوری بچ کیا اس بڑی نازو اتمنا کے امچو دو موجود دو چون کو یا سبحان اللہ یا سبحان اللہ ان نسائی کم لچکتا چھو آتی نظام از بگا ہم بچو کنن ہے زمان گو تبدیل نوز بلا زمان از چک بنا بادرد زمان از بادرد ونو بول کو ذاتی پاک از بادرد کہ زمان از اندر یہ تبدیلی گا سانچے یہ کمزن حکم چھے گا سان رب سن حکم اصل چک بگاوت چھ کرن اصل چھ کائنات از اندر بگاوت اس کرن ہوئے لیکن ذمہ دار نہیں شکتا رہا ہوں یا سبحان اللہ آئینا تو ساری کو بڑھ بار ظلم ہوئی ان سائیکم لشتا آج اسا کھاتا ہی زنی تی جنا بڑھ نوز ایسا نان منا موج منا حتا از ایسا از ایسی جنا گیری پنسہ پنسہ کلو تلا کلس پر دیوز میں صبح سے ایسی نیانا شام تارے زمین اس پر آسا شام سے ایسی وہاں پاتے ایسی دہن بوچن گیری پاتے ہیں
صحیح چھا صبحس گیا بھاجر پتہ پتہ ہے پتہ پتہ صحیح چھا تو آج یہ حقت کتے رو اچھا تھی کیا گئے کھین چین چھا تمہیں بزرگن ویسا کھین چین کی رات چھن اس لاند کھیرن کو دل آگر بٹس یا سکتے دیتا سے سے یہ کھین لیکن ربن یوس سیلیکٹ کرو کھین چھو تاکہ ہی بھگا بچے کرو سکھر اس مہم میں خرد تیار اگر کائی ناد اس خبر پس تی نیامت دیت رب سی دیت نیامت اس برابر آسے اسی بر پس ایم پا دیر خاتون اچھا تھو دھکا بچے ایمی چی بھائی سے بھائی چوار کرنے کی آپریشن چھا چو رہنے پیسے دی بنیو دی رہا سمجھے دیکھو سو موضوع چھنے میں بنکے ایم پا دا اگر تو ہوئی ہو ایمی چی اللہ تعالیٰ دیر نجا بچے آخ سو ایم پا دا سے دی واری ہر بیمارین من ملو بزگم صحیح چھا تک چھے دی پانسا وہی بول مکے بلتے ونی اگر واری ریزن ہو چھو آخ اہم ریزن چھو آتماز مندی ایمان ہے یہ انتہائی بیماری نماز ملوث تکیاز ہم چھنے پانے شرین پانے دو دیت مکتے یا سبحان اللہ ہم چھنے پانے شرین پانے دو دیت مکتے تو ہم چھو رب سن دی حد نشن محرام کر مجھے بچ قرآن کیا بنا ان نسائیکم یہ گومن چاہیے اس میں مزور تھایا اس مردس زین تھایا مردس اور ایم پچھے رب سن بغاوت اس کو تن بات ناوان یہ اس من کر مچھانت یہ من کر مچھانت کپواری سندر ہاں نماز رائی جسمی ہوت رائی نا جسم اسی نوز پہنے بھی امر یہ فہانی زمین سندر بھی امر ایم پچھے گو نظامی تعلیم تاکی شو سن نظام ایم سوچی ایمان اس کا بہنی گسا من کر جو اخ شخص یوچو اوٹھو بولیس بچس کی پیپ کر رہا صحیح چھا کپوریس اندر اور ایم پچوس اگی اگی تان قتل کر رہا تیم پچوس جسم کے حصن زلی چھنا اور ستن بینن اندر چھو کنوی بول ایسا یہ زمیر کود گو یہ کت کو مود یوت زمیر زمیر مارن چھا اس بوسنو تباہی چھا بوسنو لیکن یہ بوسنو کچھ ہے لیکن اس سے باعث ہے کہ مسلمان کرو اچھ وقت اس پیٹن اسما چھو رب سے اس آت نظام اس کچھ جائے بغاوت کرو ان نسا یا کنہ ہے اب یہ بیان کے حدیث مبارک کے سندر محمد رسول اللہ صلی اللہ علیہ وسلم فرمو بادرو بالآمال فتن بادرو بالآمال فتن تَقِتَئِ اللَّيْلِ الْمُدْلِمِ صحابو بادرو بالآمان عملان ہندیس دائرس مز اچھو نیکی ہندیس دائرس اندر اچھو بگاوت اچھ وقت رائیو نا فرمانی اچھ وقت رائیو بادرو بالآمان فتن زمانہ چھو ینوال کتنے کرن تی پر کائی نادس دے رو تَقِتَئِ اللَّيْلِ الْمُدْلِمِ یہ پرسیا رات دوست آئینا تو گیا عربی پچھو نا اللیل المسلم اللیل المکمر لیل المکمر گئی سر رات یا پر زنگاش ہے لیکن یہ لیل زنگاش نا ختم نظر تا چھو نا اللیل المسلم لکتان پر جیرائی کائنات ظلم بغاوت یہ تو پیڑ برابر سیا رات کائنات اس پر زنگاش قادروا بالآمال فتنا قطع الليل المظلم يسقه الرجل مؤمنا ويمسي كافرا صحابة عمر نيز دائر اسمز چو اخ زمان اخ یہ کہ مسلمان ایسا غری نیرا صبح مسلمان مسلمان یہ غری صبح یہ انسان شام اس آج سے گھر اسا نی اس کر چھ دو سے اندر یہ ہندرا دوسی اندر گیسی ایمان اپسودا صبح از را مومن شام اس آج گھر کفر را یہ بیان کرا نتکر بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرماو کہ یمسی مومنن و یصبح کافرن نت فرماو کہ شام اس آج دو ہس آج کاربار اس شام اس آج گھر مسلمان یلی شام اس گھر آج یہ کیا ہے آج مسلمان و یصبح کافرن یہ لئے گھر رات گزاری گھر سی مزہ صبح سکر پر
مسلمان أكس مسلمان كوري مجلس مطمئن كارون كي مجلس كور كارون مهوال أم بدوالس بارغان بدن سرينغر سرينغر سندر كارس أكس هوتل سندر كامرو بو غسان اور أم بدشو سوي مسلمان منان إشي أنهرش كور أم بدشو كوفلس منان ماهي رمضان أس بسكر بسي بدكي سبقاوة أنا شنو مسلمان ما أجيب دوت شايف شنو؟ أنا شنو ديزاين تعليم شنو؟ إن سعيكم لشرفا. أنا شنو تربية شنو يبغى نانكي؟ وما خلق الذكر والأنثى إن سعيكم. فرموا يبيع دينه بأرض من الدنيا. يا هاي قال مسلمان يا هاي روتي كيف بنقصني؟ أنا عاشي بانون دين دنيا كان خجن قصد شنو؟ أكيد ما إس آية كذي من أصل سكير تهي على هم راسا بوس تهي نشين كذي شيء ماني خطر لكن بره كهير بني بني جاي بوس شيء نزار تز غير برا بس كذي أن كذي أن شم بارد بس بني كيلون يستن زناني هوا كوري هوا شيء كذي أن شم تيمسوس دوم يس ميرد بس بني شان اگر اخ یوہی فوست مسلمان گئی ان سعیکم لشتا مسلمان از بسن کائنا کی باری مستقوانے ہیں اللہ تعالیٰ شمال پردگر اس کر فہم قرآن ادا پردگر اس کر فہم سنت ادا لبا سانی انگون ہم کر مغفرت پردگر سانی پریشنی کر دور پردگر مانگا چھت مجلس سے اندر اگر کہاں کنی پریشنی اندر کنی مصیبت اس اندر ہنام پردگر اس کر دم تل آزان لبا سانی انگون ہم کر مغفرت پردگر سانی پریشنی کر دور پردگر سانی کوری نجی بزت اس کر رہ سانی کوری نجی عصمت اس کر رہ پردگر سانی نوجوان اندس ایمان اس کر رہ حضر و صلی اللہ علیہ سیدنا محمد مولانا و صلی اللہ علیہ وسلم علیکم ورحمت اللہ وبرکاتہ شكرا يا ربي شكرا هديت قلبي شكرا وارتدى